العالمين. الصلاة والسلام على سيد المرسلين وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام. وقال رسول الله صلى الله عليه وسلم: استوصوا بالنساء خيرا، أو كما قال عليه الصلاة والسلام. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. سٲری پٔرِو اَکہِ پھِرِ درود شریف۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد وأصحاب سيدنا مولانا محمد وبارك وسلم عليهم۔ محترم بزرگو، یتھ مجلس منٛز أسۍ سٲری موجود چھِ، گۄڈٕنیُک چیٖز چھُ یہِ، یِم حضرات مہمان کرام تشریف اوٚن، تِمن سارنٕے چھُ وژھِ وٲنجہِ استقبال۔ اللہ تعالیٰ بنٲیِن تُہنٛز حٲضری سانہِ نجاتُک ذٔریعہٕ اور رشتس منٛز مِلژار گژھنُک ذٔریعہٕ اور دِل رلنُک ذٔریعہٕ۔ یتھ مجلس منٛز أسۍ سٲری آمٕتۍ چھِ، اتھ مجلس چھُ عنوان نکاح۔ یعنی مجلس کیٛاہ حض چھِ؟ یہِ حض چھُ واز مجلس، یہِ حض چھِ جمعہٕچ مجلس، یہِ حض چھِ عیٖز ہٕنٛز مجلس۔ اور یتھ مجلس یُس ناو لگہِ، یہِ حض چھِ نکاحٕچ مجلس۔ نکاحٕچ مجلس منٛز کیٛاہ چھُ گژھان؟ نکاحٕچ مجلس منٛز چھُ اکھ عمل یِوان کرنہٕ، لفظن چھُ گژھان تبادل، لفظ چھِ بدلاونہٕ یِوان اور لفظ چھِ اکھ أکِس پِلناونہٕ یِوان۔ لڑکی چھِ پننہِ وکیل سٕنٛدِ ذٔریعہٕ لفظو کِنۍ پنُن نفس بخشان اور لڑکہٕ چھُ بنفس نفیس خود، یا اگر وکالتن کُنہِ جایہِ نکاح گژھِ، تیٚلہِ وکیل سٕنٛدِ ذٔریعہٕ نفس قبول کران۔ اتھ چھِ ونان علمی دُنیاہس منٛز ایجاب قبول کرُن۔ عام فہم چھِ أسۍ گامہٕ پٲٹھۍ ونان اتھ نفس بدلاوُن۔ نکاحٕچ مجلس منٛز چھُ یہِ عمل کرٕنۍ فرض، ایجاب قبول کرُن یا نفس بدلاوُن چھُ نکاحس منٛز فرض۔ اور امہِ خٲطرٕ گژھن کم از کم زٕ مسلمان گواہ آسٕنۍ۔ زٕ مسلمان گواہ تہِ چھِ نکاحس منٛز نہایت ضروٗری۔ لفظہٕ سۭتۍ کیٛاہ گوٚو؟ لڑکی چھِ ونان، "مےٚ بخُش پنُن نفس"، اور لڑکہٕ چھُ ونان، "مےٚ کوٚر یہِ نفس۔" یُتُے چھُ ونان کِنہٕ بیٚیہِ کینٛہہ چھُ ونان؟ لفظ کِنہٕ بیٚیہِ کینٛہہ چھُ آسان؟ مگر یِمن لفظن چھُ شریعتن یوٗت بجر دیُتمُت زِ یِمو لفظو سۭتۍ چھِ امہِ پتہٕ یِم زٕ اجنبی از تام ٲسۍ، تِم تیوٗت قریب گژھان، یوٗت قریب موج تہٕ نیٚچوٗ چھَنہٕ آسان کینٛہہ۔ مول تہٕ کوٗر یوٗت قریب چھَنہٕ آسان کینٛہہ، ییٚلہِ زَن تِم اکھ أکِس زامٕتۍ چھِ۔ مگر تِمن چھَنہٕ ییٖژ قُربت، ییٖژ نزدیٖکی آسان کینٛہہ۔ قُربت تہٕ نزدیٖکی چھِ گژھان تِمن، یِمو یِم لفظ ؤنۍ، یورٕ آسہِ لڑکہٕ، یورٕ آسہِ لڑکی۔ حلال کَمہِ سۭتۍ گوٚو یہِ؟ لفظہٕ سۭتۍ۔ حلال گوٚو۔ دَپان چھِ سٲری، اکثر چھِ با نکاح۔ اَمیُک مطلب گوٚو، لفظن چھُ کیٛاہ تام اثر، کہِ لفظو سۭتۍ چھِ چیٖز حلال گژھان۔ اگر اتھ دوٚیِم پہلو کڑو، ممکن چھُ کینٛہہ لفظ آسن تِم، یِمو لفظو کِنۍ کینٛہہ حلال چیٖز حرام تہِ آسن گژھان۔ ییٚلہِ لفظہٕ سۭتۍ اکھ، اوٚتانۍ اوس حرام، اوٚتانۍ ٲسۍ اجنبی، ٲسۍ حرام اکھ أکِس پٮ۪ٹھ، لیکن لفظ گٔے بیان، أسۍ گٔے حلال۔ کُنہِ ساتہٕ چھِ کینٛہہ لفظ تِم آسان، ییٚمہِ سۭتۍ حلال گوٚمُت چیٖز اِنسانَس پٮ۪ٹھ حرام چھُ گژھان۔ اس لیے پَزِ نکاح کرنہٕ پَتہٕ بَڑٕ محتاط زندگی گُزارٕنۍ زِ کُنہِ پٲٹھۍ گوٚژھ نہٕ میانہِ زیوِ تیُتھ کانٛہہ جملہٕ نیرُن، ییٚمہِ سۭتۍ حلال گوٚمُت چیٖز مےٚ پٮ۪ٹھ حرام گژھِ۔ تَمہِ ساتہٕ پَتہٕ اِنسان دَپان، "نہ حض، مےٚ اوس شرارت، مےٚ اوس نہٕ اَتھ کُن زوٚنُے۔" نہ، یِم لفظن چھُ ویلیو پروردگارن تھوٚومُت۔ لفظن چھُ اثر، ییٚمہِ لفظہٕ سۭتۍ یہِ حلال گوٚو، یِتھی لفظہٕ ہیٚکہِ حرام تہِ گٔژھِتھ۔ کتھ آیہِ سمجھس منٛز؟ دوٚیِم کتھ، نکاح چھُ گژھان أکِس لڑکس تہٕ أکِس لڑکی۔ یہِ نکاح چھُ کیٛاہ؟ یہِ گژھِ بار بار پننِس پانس سام ہیٚنۍ زِ بیٚیہِ نکاح، مثلاً، اَسہِ چھُ برادر زاہد صٲب، تِمن چھُ وُنہِ نکاح گژھنَے۔ أسۍ چھِ آمٕتۍ نکاحٕچ مجلس منٛز، مگر وُنہِ گٔے نہٕ نکاحٕچ تقریٖب مُکمل کینٛہہ۔ أسۍ یِم ییٚتہِ با نکاح چھِ، اَسہِ چھُ نکاح گوٚمُت، اَسہِ چھُ نکاح گوٚمُت۔ اَسہِ کیٛازِ کوٚر نکاح؟ اَتھ چھُ سونٛچُن۔ چاہے بہٕ وۄنۍ اَتھ حِسابَس ووتُس زِ مےٚ چھُ شُرٮ۪ن وۄنۍ نکاح کَرُن، مگر بہٕ تہِ سونٛچہٕ پننہِ جایہِ، ییٚمہِ ساتہٕ مےٚ مٲلۍ گَرِکیو زِٹھیو نکاح کوٚر، مےٚ کیٛاہ ذہنا اوس تَمہِ ساتہٕ؟ اگر ذہن یی نہٕ سمجھ کِہیٖنۍ، مےٚ کیٛاہ نیت ٲس نکاح کرنَس منٛز؟ کیٛاہ اَمہِ موٗجوٗب زِ سٲری ٲسۍ کران، مےٚ دوٚپ بہٕ تہِ کرٕ؟ کیٛاہ اَمہِ موٗجوٗب زِ ٹٲٹھۍ دوٚپ، وَلہٕ گَرِ چھَنہٕ زٔنیا ؤنیا کٕہٕنۍ تہٕ اَکھ زٔنۍ اَنُن ژےٚ آشی بَنٲوِتھ؟ کیٛاہ اَمہِ موٗجوٗب زِ سارے کامٮ۪ن دیُت پروردگارَن تار، وَلہٕ یہِ اَکھ کٲمہ تہِ کَرو؟ کِنہٕ نکاح کرنہٕ وِزِ اوس مےٚ دِلَس منٛز یہِ خیال زِ نکاح کرُن چھُ میانہِ خٲطرٕ عبادت؟ حضرت رسول اکرم صلی اللہ علیہ وسلمو فرمو پننِس پاک ارشادس منٛز، "النکاح من سنتی"، نکاح چھُ میون طریٖقہٕ، اور ٹٲٹھِس نبی صٲبُن طریٖقہٕ چھُ عبادت آسان۔ یہِ چھُنہٕ کانٛہہ دُنیا دٲری یا کار آسان۔ اَسہِ چھُ خانٛدرٕ والٮ۪ن سونٛچُن زِ مےٚ ییٚمہِ دۄہ نکاح کوٚر، اگر تَمہِ دۄہ مےٚ دِلَس منٛز نیت ویت ٲس نہٕ کینٛہہ، خراب نیت آسہِ نہٕ کٲنٛسہِ، نیت چھَنہٕ آسان کُنہِ ساتہٕ کینٛہہ، کٲم چھِ گژھان مگر نیتہ چھَنہٕ آسان۔ أسۍ ہٮ۪کو ژیٖرۍ پَہنَس تہِ نیت کٔرِتھ۔ مثلاً راتھ تہِ کوٚر مےٚ عرض زِ اگر روزٕچ نیت کَرٕنۍ مٔشتٕے گژھِ، شریعتَن دِژ گُنجٲیِش، دوٚپُن أکِس خاص ٹایمَس تام ہٮ۪کَکھ ژٕ نیت کٔرِتھ۔ آفتاب کھسنہٕ پتہٕ تہِ ہٮ۪کان کٔرِتھ۔ یِم میقات صلاتن منٛز یِم تۄہہِ آسان چھُو، اوقات صلات مسجدن منٛز یِم چارٹ، تَتھ منٛز چھُ اکھ کالم اکھ یِوان نصف النہار، صبح صادق، طلوع آفتاب۔ اَمہِ پتہٕ چھُ یِوان ترٛیٚیِم کالم نصف النہار، تَمہِ پتہٕ چھُ یِوان شروع ظہر، پتہٕ چھُ یِوان عصر، پتہٕ چھُ یِوان مغرب، پتہٕ چھُ یِوان عشاء۔ یُس یہِ نصف النہار چھُ، اَمیُک تعلق چھُنہٕ سانٮ۪ن نٮ۪مازن سۭتۍ، نہ چھُ اَمیُک تعلق دُپہر کِس زوالس سۭتۍ۔ اَمیُک تعلق صرف اَتھ سۭتۍ زِ اَتھ ٹایمس تام ییٚمہِ دۄہُک یہِ مسلہٕ آسہِ، ہٮ۪کہٕ بہٕ روزٕچ نیت کٔرِتھ۔ سحر چھُ کھیوٚمُت خبر کر، یا سحرس ہیوٚکُس نہٕ ؤتھِتھ، کُنہِ ساتہٕ چھُ پٮ۪وان نِندٕر، ہیوٚکُس نہٕ ؤتھِتھ کِہیٖنۍ، نیت کَرٕنۍ تہِ گٔے، کالہٕ تہِ اوس نہٕ اِرادٕ، البتہ صُبحٲے بانگہِ پتہٕ گژھِ نہٕ کھیوٚمُت چیوٚمُت آسُن۔ یہِ ہیٚکہِ اَتھ ٹایمس تام روزٕچ، نٮ۪صٕف دۄہ چھُ مۄکلیومُت، نٮ۪صٕف دۄہ چھُ مۄکلیومُت۔ مگر شریعت دَپان، وَلہٕ ژٕ چھُکھ کمزور پَہنَس، ژٕ اگر وۄنۍ ہنا ژیٖرۍ پَہنَس تہِ نیت کَرَکھ، أسۍ مانو سُہ۔ أسۍ یِہوٚے مثال نِمون پنٛنِس نِکاحس۔ مےٚ خانٛدرٕ وِزِ کیٛاہ نیت ٲس؟ مےٚ چھَنہٕ پَتہ۔ تَمہِ ساتہٕ چھِ آسان دَباوٕے زیادٕ پَہنَس۔ وۄنۍ کَرو نیت، وۄنۍ ما موٗدۍ؟ مَرنہٕ سۭتۍ چھُ پَتہٕ ختم گژھان، مگر وُنہِ چھِ أسۍ زِندَے۔ چاہے أسۍ صٲحبِ اولاد بَنے، أسۍ کَرو نیت، خبر تَمہِ ساتہٕ ٲسا مےٚ نیت عبادتٕچ، نہ ٲسا نیت، مگر وۄنۍ کَرٕ بہٕ کم از کم یَتھ مجلِس منٛز اِرادٕ زِ مےٚ چھُ کوٚرمُت نِکاح اور أزکہِ پَتھ چھُس بہٕ طے کَران، یہِ نِکاح چھِ میٛانہِ خٲطرٕ عبادت۔ کٔرِوا سٲری اِرادٕ کِنہٕ کِہیٖنۍ؟ اِنشاءاللہ۔ عبادتس تہٕ دُنیا دٲری منٛز چھُ فرق آسان۔ اَسہِ یِم اکثر بیشتر کلیشز آسان چھِ پانہٕ ؤنۍ، مُژُکری آسان چھِ پانہٕ ؤنۍ، تَمیُک بُنیٲدی وجہ چھُ یِہوٚے آسان، اَسہِ چھَنہٕ آسان نیت کٔرمٕژ کینٛہہ۔ ییٚلہِ اِنسان کُنہِ چیٖزٕچ نیت کَرِ، تَمِکۍ اثرات چھِ زِندگی پٮ۪ٹھ پٮ۪وان۔ تۄہہِ چھُوا کٲشُر سمجھ یِوان سارنٕے؟ ییٚلہِ نیت چھِنہ کران، تَمِکۍ اثرات چھِ پٮ۪وان فزیکل زِندگی پٮ۪ٹھ۔ بہٕ وَنہٕ تَمِچ مِثال اَکھ۔ أسۍ چھِ سٲری بسان گامَس منٛز۔ وَندَس منٛز چھِ پٮ۪وان کانٛگرِ ہٕنٛز ضروٗرت۔ اگر نہٕ زٮ۪تہٕ وٮ۪تہٕ آسہِ کِہیٖنۍ، پَتہٕ چھُ پٮ۪وان کانٛگٕر پھُکناوٕنۍ۔ چھُنہٕ حظ ٲسہٕ سۭتۍ پٮ۪وان تیوٚنٛگُل بَناوُن؟ تَتھ چھا پھۄکھ دِوان؟ پھۄکھ دیُت، وارٕ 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 نار چھا گژھان تیار؟ ٹھیٖک؟ کَمہِ سۭتۍ گوٚو نار تیار؟ پھۄکھٕ سۭتۍ۔ شۄنٛگَن وِزِ چھُ کَرُن شمع یا لالٹیٖن ژھٮ۪تہٕ۔ یہِ چھُ دَزوُن نار ژھٮ۪تہٕ کَرُن، اَتھ دِوان پھۄکھ۔ یہِ چھا گژھان ژھٮ۪تہٕ کِنہٕ کِہیٖنۍ؟ نار زالُن چھُ اَکھ اثر، نار ژھٮ۪تہٕ کَرُن چھُ بیٛاکھ اثر۔ مگر کٲم چھِ گژھان اَکٕے۔ پھۄکھ چھُ ہُتہِ تہِ دِوان، پھۄکھ چھُ یَتھ تہِ دِوان، بِلکُل۔ پھۄکَس منٛز کیٛازِ درٛاو الگ الگ اثر؟ اگر یِم میڈیکل زانان آسان، یُس أسۍ ییٚمہِ ساتہٕ پھۄکھ دِمو، أسۍ چھِ آکسیجن ٲسَس منٛز جمع کران اور اَمہِ پَتہٕ چھِ یِہوٚے واپس کڑان أکِس خاص ہیت منٛز۔ شمع ژھٮ۪تہٕ کرنہٕ وِزِ تہِ چھُ آکسیجن نٮ۪بر کڑان، کانٛگٕر پھُکناونہٕ وِزِ تہِ چھُ آکسیجن نٮ۪بر کڑان۔ یہِ ہیٚکہِ نہٕ کاربن ڈاے آکسائیڈ بٔنِتھ۔ مگر اثر کیٛازِ درٛاے زٕ؟ اَمِچ فلاسفی ہیٚکہِ نہٕ اِنسان لفظن منٛز بیان کٔرِتھ۔ تٔمِس آسہِ اَکُے لفظ جواب زِ مےٚ حظ کوٚر أنٛدرٕ اِرادٕ، مےٚ چھِ کانٛگٕر پھُکناوٕنۍ، یہِ آیہِ پھُکنہٕ۔ مےٚ حظ کوٚر أنٛدرٕ اِرادٕ، مےٚ چھُ شمع ژھٮ۪تہٕ کَرُن۔ شمع گوٚو ژھٮ۪تہٕ۔ کانٛگرِ پھیُر کران کران دوٚد اَتھ۔ دَزان چھُنہ؟ اَتھ چھُ فرسٹ ایڈ کَرُن۔ اَتھ ٲسۍ دِوان پھۄکھ۔ اَتھ چھُ میلان سرٛیٚہہ جاب۔ سرٛیٚہہ چھُ میلان، راحت چھُ میلان۔ شیٖنَس گِنٛدان گِنٛدان تٔرنیو اَتھ۔ اَتھ چھِ أتھۍ ٲسہٕ نِش پھۄکھ دِوان، اَتھ چھُ گژھان وُشنیر۔ پھۄکھ چھُ کُنُے۔ أمۍ دِتۍ ژور اثر اور ژۄنوَے چھِ متضاد، اکھ أکِس خلاف۔ نار زالُن چھُ اکھ اثر، نار ژھٮ۪تہٕ کرُن چھُ بیٛاکھ اثر۔ کٲنٛسہِ تہِ پرٛژھو، سُہ پوٚرمُت ٲسۍتن یا اَن پَڑھ ٲسۍتن، تٔمۍ سُنٛد جواب آسہِ اَکُے زِ مےٚ حظ کوٚر أنٛدرٕ ارادٕ۔ مےٚ حظ کوٚر أنٛدرٕ ارادٕے گوٚو نیت کرٕنۍ۔ نیٚبرٕ ہوو أنٛدرِم ارادن اثر زِ مےٚ یُس أنٛدرٕ ارادٕ کوٚر، تَمیُک اثر آو۔ کُنہِ ساتہٕ چھُ اثر اَمی ساتہٕ ظٲہِر گژھان، کُنہِ ساتہٕ چھُنہٕ اثر اَمی ساتہٕ ظٲہِر گژھان، تَتھ چھُ لگان ٹایم اثر ظٲہِر گژھنَس، مگر اثر چھُ ظٲہِر۔ نکاحس منٛز کیٛاہ ارادٕ چھُ اَسہِ؟ نکاحس منٛز اَکُے ارادٕ زِ بہٕ چھُس کران عبادت۔ یِتھ پٲٹھۍ بہٕ نماز عبادت کران چھُس، یِتھ پٲٹھۍ بہٕ روزٕ عبادت کران چھُس، یِتھے پٲٹھۍ بہٕ نکاح تہِ عبادت۔ نکاحس منٛز چھِ زٕ حصہٕ آسان، نمبر 1 لڑکی، نمبر 2 لڑکہٕ۔ لڑکس خٲطرٕ تہِ چھُ عبادت اور لڑکی خٲطرٕ تہِ چھُ عبادت۔ ییٚلہِ اَسہِ خانٛدرٕ والٮ۪ن یہِ مضموٗن سمجھ یی کہِ نکاح کرُن چھُ عبادت، تیٚلہِ یی اَسہِ اکھ آیہ کریمہ تہِ سمجھ، یُس آیہ کریمہ اَسہِ یاد چھِ، ایمان تہِ چھُ، مگر سمجھ چھَنہٕ یِوان۔ آیہ کریمہ کیٛاہ چھُ؟ اللہ تعالیٰ چھُ فرماوان، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُمْ مِنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا وَجَعَلَ بَيْنَكُمْ مَوَدَّةً وَرَحْمَةً۔ پروردگار فرماوان، میانہِ قدرت چو نشٲنیو منٛز چھِ اکھ نشٲنی یہِ زِ مےٚ چھِ انسانن خٲطرٕ تِہُنٛد جورٕ پٲدٕ کوٚرمُت۔ مگر یہِ چھُنہٕ گۄڈٕ لگان پتہ۔ ییٚلہِ یِمن نکاح گژھان چھُ، اَمہِ ساتہٕ چھِ یِمن پتہ لگان، میانہِ خٲطرٕ اوس پروردگارن یہِ جورٕ تھوٚومُت۔ لڑکس تہِ چھِ لگان پتہ، لڑکی تہِ چھِ لگان پتہ۔ نتہٕ سا اوٚتانۍ 20-25 جاین انسان تچھ بچھ کٔرمٕژ، کُنہِ جایہِ چھُنہٕ ہورٕ پوٚٹ رلان، کُنہِ جایہِ چھُنہٕ یورٕ پوٚٹ رلان، کُنہِ جایہِ چھُ لڑکہٕ بچن پانہٕ ؤنۍ رلان تہٕ گرِکٮ۪ن چھُنہٕ رلان، کُنہِ جایہِ چھُ گرِکٮ۪ن رلان تہٕ شُرٮ۪ن چھُنہٕ رلان۔ ٲخٕر کار چھُ واتان پننِس بٲژس نِش۔ وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُمْ مِنْ أَنفُسِكُمْ أَزْوَاجًا۔ میانہِ قدرت چو نشٲنیو منٛز چھِ اکھ نشٲنی زِ مےٚ ہسا کٔرۍ انسانن خٲطرٕ تِہنٛدۍ جورٕ بٲژ پٲدٕ۔ کیازِ کٔرِم؟ ییٚلہِ یِم جورٕ بنن، یِم کر بنن جورٕ؟ نکاح وِزِ۔ جورٕ گوٚے، نکاح گوٚو۔ نکاحُک مقصد کیٛاہ چھُ؟ لِتَسْكُنُوا إِلَيْهَا، تاکہِ اکھ بٲژ کرِ پننِس بٲژس نِش سکوٗن حٲصِل۔ مےٚ ووٚن نہٕ لڑکہٕ کرِ حٲصِل، مےٚ ووٚن بٲژ۔ بٲژ چھُ لڑکہٕ تہِ آسان لڑکی ہٕنٛدِ خٲطرٕ، اور لڑکی چھِ آسان بٲژ لڑکہٕ سٕنٛدِ خٲطرٕ۔ لِتَسْكُنُوا إِلَيْهَا، تاکہِ سُہ کرِ سکوٗن حٲصِل۔ مےٚ دِیِو معٲفی، پرٛژھزیو نہٕ تُہۍ کینٛہہ۔ خانٛدرٕ وٲلۍ وَنان جواب پننِسٕے۔ خانٛدر کٔرِتھ چھِوا مطمئن تُہۍ کِنہٕ دَپان مےٚ کیٛازِ کریو؟ خانٛدر کٔرِتھ چھا أسۍ مطمئن کِنہٕ أسۍ دَپان چھِ مےٚ کیٛازِ؟ بہٕ وَنہٕ نہٕ 100% کینٛہہ، مگر 60-65 پٲٹھۍ دَپان بہٕ اوسُس اَنہورٕے ٹھیٖک۔ مردو منٛز تہِ چھِ وَنان یی اور زَنیو منٛز تہِ چھِ وَنان یی۔ بلکہِ خواتیٖن چھِ کُنہِ ساتہٕ وُلٹہٕ جملہٕ وَنان۔ تِم چھِ تَتھ دۄہَس تہِ کُنہِ ساتہٕ ذرا وُلٹہٕ جملَے وَنان، ییٚمہِ دۄہ تِمَن رِشتہٕ گوٚمُت آسہِ۔ بلکہِ ییٚمۍ یہِ رِشتہٕ اوٚنمُت آسہِ، تٔمِس تہِ چھُ کُنہِ ساتہٕ ٹھیٖک پٲٹھۍ دُعا گژھان۔ آو تۄہہِ سمجھس منٛز؟ اللہ تعالیٰ کیٛاہ فرماوان؟ نکاح چھُ سکوٗنُک ذٔریعہٕ، مگر سون تجرُبہٕ چھُ وَنان نکاح چھُنہٕ سکوٗنُک ذٔریعہٕ، سکوٗن راورنُک ذٔریعہٕ کیٛاہ چھُ؟ اللہ تعالیٰ ہن دوٚپ سکوٗنُک ذٔریعہٕ چھُ نکاح، مگر سون تجرُبہٕ دَپان نہ حظ، مےٚ گٔے نہٕ یہِ تجرُبہٕ، یہِ چھُیی نہٕ مےٚ سمجھ ومجھ یِوان، نہ حظ آیتہِ پٮ۪ٹھ چھُم ایمان۔ تِکیٛازِ تَتھ ما ہیٚکہِ اِنکار کٔرِتھ۔ دٔلیٖل کیٛاہ چھِ گٔمٕژ؟ دٔلیٖل چھِ گٔمٕژ اَکٕے زِ أنٛدرِمِس اِرادَس منٛز چھِ گٔمٕژ فرق۔ اَسہِ چھُ نکاح کوٚرمُت کار زٲنِتھ، اَسہِ چھُنہٕ نکاح کوٚرمُت عبادت زٲنِتھ۔ اور ییٚلہِ مےٚ کوٚر اوٚتانۍ عرض، أنٛدرِمیو اِرادو سۭتۍ چھِ نیٚبرِمٮ۪ن چیٖزَن پٮ۪ٹھ اثر پٮ۪وان۔ ییٚلہِ اِنسان کار زٲنِتھ کانٛہہ کٲم کَرِ، سُہ چھُ پرٛٮ۪تھ دۄہ سونٛچان، مےٚ اِنویسٹمنٹ کٔر، آوُٹ پُٹ کیٛاہ درٛاو۔ کارن منٛز چھُ ہمیشہِ یِوان وٕچھنہٕ، مےٚ کیٛاہ چھُ بینِفٹ۔ بہٕ اگر کُنہِ جایہِ سرمایہِ لاگہٕ، بہٕ اگر کُنہِ جایہِ کانٛہہ چیٖز خرٕچ کرٕ، بہٕ اگر کُنہِ جایہِ کانٛہہ کتھ کرٕ، اتھ کیٛاہ میلہِ مےٚ اورٕ؟ یہِ چھُ کارس منٛز آسان۔ عباداتن منٛز کیٛاہ چھُ آسان؟ اتہِ سا مےٚ کیٛاہ ڈیوٹی چھِ، مےٚ کیٛاہ؟ اِمام صٲبَس کیٛاہ ڈیوٗٹی؟ یُس زَن سُہ، بہٕ چھُس مُقتدی، مےٚ کیٛاہ ڈیوٗٹی چھِ؟ مےٚ گٔژھ پَنٕنۍ ڈیوٗٹی نَکھٕ وَسٕنۍ۔ مےٚ حظ چھِ ڈیوٗٹی رمضانَس منٛز صُبحٲے سحرَس وۄتھُن، دۄہَس فاقے بِہُن، یہِ چھِ مےٚ ڈیوٗٹی۔ مےٚ برونٛہہ کَنہِ اگر 50 نفر کھٮ۪وان آسَن، مےٚ چھُنہٕ گرٛین تہِ گژھان۔ افسوس چھُم گژھان، یِمو کیٛازِ تھوٚو نہٕ روزٕ، مگر مےٚ چھَنہٕ پریشٲنی گژھان۔ کیٛازِ؟ بہٕ چھُس پَنٕنۍ ڈیوٗٹی نِباوان۔ کارَس تہٕ عبادتَس چھِ فرق آسان۔ نکاح چھُ عبادت، اَتھ منٛز چھِ پرٛٮ۪تھ کٲنٛسہِ نفرَس پَنٕنۍ ڈیوٗٹی وٕچھِنۍ۔ راتھ تہِ کوٚر مےٚ سُہ جملہٕ، دۄہراو بہٕ بیٚیہِ، پَتہٕ کَرٕ بدل کَتھ اَکھ عرض۔ عبادت چھِ دۄن قٕسمَن ہٕنٛز اَسہِ۔ کینٛہہ عبادت یِم اِنڈِوِجوَل عبادت چھِ، فرض، نماز، یہِ چھِ مےٚ پَرٕنۍ۔ میون مول پَریا نہ پَریا، کٕہٕنۍ ٹٮ۪نشَن چھَنہٕ مےٚ۔ بہٕ چھُس نہٕ تٔمۍ سُنٛد محتاج۔ روزٕ، یہِ چھِ مےٚ تھاوٕنۍ۔ میٛٲنۍ موج تھایا، میٛٲنۍ گَرٕ واجیٚنۍ تھایا نہ تھایا، یا خواتیٖن، تِم تھاوَن روزٕ، تِہِنٛدۍ مرد تھاونا نہ تھاونا، ٹٮ۪ٹھ مٮ۪ٹھ ہٮ۪کو کٔرِتھ، مگر زبردستی ما کَرو۔ لیکن أتھۍ رمضانَس منٛز چھُ صدقہ فطر دیُن، یہِ چھُنہ عبادت؟ عبادت چھا کِنہٕ کِہیٖنۍ؟ مگر یہِ ہٮ۪کو نہٕ توٚتام ادہٕے کٔرِتھ، یوٚتام نہٕ بٕتھِ غریٖب رَٹَن وول آسہِ۔ صدقہ فطر چھُم دیُن، مگر یہِ گژھِ نہٕ ادہٕے توٚتام، چندس منٛز چھُ، اتھس منٛز تہِ کوٚڑ، یہِ گوٚژھ رٹن وول کانٛہہ آسُن۔ ییٚلہِ اتھ کانٛہہ غریٖب رٹہِ، مےٚ کٔر عبادت، میٛٲنۍ عبادت گٔے کمپلیٖٹ۔ یعنی بہٕ چھُس صدقہ فطرٕچ، زکاتٕچ عبادت کرنہٕ خٲطرٕ غریٖب سُنٛد محتاج۔ یہِ چھُنہ کُنہِ ساتہٕ ذہنس منٛز یِوان، نہ حظ، یہِ غریٖب چھُ میانٮ۪ن پونٛسن پٮ۪ٹھ پکان۔ نہ، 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 نہ۔ یہِ چھے أمۍ سٕنٛز مِنت، ییٚمۍ عبادت کرنس منٛز مدد کوٚر مےٚ۔ اگر نہٕ یہِ تہِ آسہِ ہے کِہیٖنۍ، دۄہس اوس یہِ دربٕدر گژھُن، یتھ زکٲت رٹہِ نہ کانٛہہ۔ اور نبی پاک علیہ السلام کوٚر پیشن گویی تہِ زِ اکھ زمانہٕ یی میٲنِس اُمتس پٮ۪ٹھ، نفر ترٛایہِ کار أتی، پنٕنۍ سوٲرۍ کرِ استعمال، زکاتٕچ رقم تُلہِ، صدقٕچ رقم تُلہِ، دۄہس پھیرِ گرٕ پتہٕ گرٕ، کانٛہہ رٹہِ نہٕ اتھ۔ شامس یی بیٚیہِ واپس، أمِس آسہِ أتی اتھس منٛز، اتھ آسہِ نہٕ رٹن وول کٕہٕنۍ تہِ۔ تَمہِ ساتہٕ دوٚپُن، نٮ۪ماز تہِ حظ پٔرٕم، روزٕ تہِ تھوٚوم، مگر صدقہ فطر گوٚو نہٕ عیٖز برونٛٹھ ادا۔ گویا کہِ زکوٰۃ ہٕنٛز عبادت کرنس منٛز کٔمۍ سُنٛد محتاج چھُس؟ غریٖب سُنٛد۔ صدقہ فطر ادا کرنس منٛز چھُس محتاج بہٕ غریٖب سُنٛد۔ یہِ چھَنہٕ میٛٲنۍ مِنت تٔمِس۔ تَوَے ووٚن قرآنِ پاکن، "لا تبطلوا صدقاتكم بالمن والأذى"، پنٕنۍ صدقات گژھن نہٕ ضایع کرٕنۍ مِنت تھٲوِتھ کینٛہہ، بلکہِ یہِ گژھِ أمۍ سٕنٛز مِنت زانٕنۍ زِ أمۍ کوٚر مےٚ مدد۔ ٹھیٖک یِتھَے پٲٹھۍ نکاح، اَتھ منٛز چھِ زٕ فرد، لڑکہٕ تہٕ لڑکی۔ عبادت چھِ یہِ دۄشوٕنی خٲطرٕ۔ عبادت چھِ یہِ، لڑکہٕ چھُ پرٛژھان، مےٚ حظ چھُ نکاح کرُن، مےٚ کیٛاہ عبادت چھِ، مےٚ کیٛاہ ڈیوٹی چھِ؟ لڑکی، بہٕ حظ آیَس نکاحٕچ عبادت کرنہٕ خٲطرٕ، مےٚ کیٛاہ ڈیوٹی چھِ؟ اَتہِ گژھِ نہٕ زٕہٕنۍ مطالبہٕ، مےٚ کیٛاہ حق چھُ۔ تِکیٛازِ عباداتن منٛز چھُنہٕ حق یِوان وٕچھنہٕ، عبادتن منٛز صرف ڈیوٹی یِوان وٕچھنہٕ۔ اگر کپلز، اگر بٲژ زٕ صرف یہِ مضموٗن سمجھن زِ سانہِ کیٛاہ ڈیوٹی چھِ، فساد گژھِ کُنہِ جایہِ؟ نیاے گژھِ کُنہِ جایہِ؟ کُنہِ ساتہٕ چھُ خاندس کانٛہہ شرارت، دپان چھُ، "ژٕ کُس گٔیکھ؟" سُہ چھُس دپان، "تور ژٕ کُس گوٚکھ؟" أسۍ چھا کُنہِ جایہِ اِمام صٲب وَنان، "ژٕ کُس گوٚکھ؟" اِمام صٲب چھا مُقتدی وَنان، "تُہۍ کٕم گوٚو؟" تِکیٛازِ أسۍ چھِ دۄشوَے آمٕتۍ عبادت کرنہِ۔ میٛٲنۍ گٔژھ نکھٕ وَسٕنۍ، چٲنۍ وَسہِ ہا نکھٕ نہ وَسہِ ہا، سُہ زانَکھ ژٕ تہٕ چون پروردگار، مگر میٛٲنۍ ڈیوٹی گٔژھ نکھٕ وَسٕنۍ۔ شریعت چھِ، یہِ آسہِ ٲخری کَتھ، لٔڑکَس دَپان، ژےٚ چھے زٕ عبادت کَرٕنۍ، اَکھ چھے وَن ٹایم کَرٕنۍ، چاہے پَتہٕ ژٕ پانہٕ کَرکھا یا پنٛنِس مٲلِس ماجہِ ہٮ۪کھا سپورٹ، بیٛاکھ چھے کَرٕنۍ پانَے۔ یُس یہِ دوٚیِم چھے، یہِ چھے کَرٕنۍ پوٗرٕ زِندگی۔ لٔڑکی چھُ چوٗنٛکہِ أمِس چھُ حِصہٕ تَران کَمٕے پَہنَس، نیٚچوِس چھُ تَران 2 کَنال، کورِ کوٗتاہ تَرِ؟ اَکُے۔ 2:1 چھُنہ ریشو آسان پراپرٹی، ییٚمہِ ساتہٕ ڈسٹربیوٗٹ گژھِ، سُہ چھُ آسان یِتھ پٲٹھۍ گژھان۔ یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین، ووٚن اللہ تعالیٰ ہن، ییٚمہِ ساتہٕ وراثت بٲگرِو، نیٚچوِس گٔے 2 رۄپیہِ، کورِ گٔے 1 رۄپیہِ۔ اس لیے چھِ کورٮ۪ن ذمہٕ دٲری تہِ کمٕے پہن۔ ییٚمِس چھِ زٕ ذمہٕ دٲری، کورِ کٔژ آسان؟ اکھ۔ لڑکس یِم ذمہٕ دٲری چھِ، گۄڈٕنِچ ذمہٕ دٲری، ژےٚ چھُے یہِ مہر دیُن۔ ژےٚ چھُے دیُن۔ نکاح کیٛاہ چھِ؟ عبادت۔ عبادت خٲطرٕ چھُ ضروٗری عنصر، دِل گژھِ صحیح آسُن۔ دِل گژھِ، سُہ نہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُ وٕچھان مہر۔ یہِ چھُنہٕ کورِ مول مُطالبہٕ کران، یہِ چھُ کران مذہب مُطالبہٕ۔ قرآنِ پاکن ووٚن، "ان تبتغوا باموالکم"، نیتھر کٔرِو مال خرٕچ کٔرِتھ۔ اور بیٚیہِ فرمووُکھ طبن، بیٚیہِ فرمووُکھ ہنیئا۔ یِم چھِ مُختٔلِف لفظ اَتھ مہرَس خٲطرٕ آمٕتۍ قرآنِ پاکَس منٛز، مُختٔلِف شکلہٕ۔ مہر، یہِ کُس دی؟ لڑکہٕ چاہے پننٮ۪ن والدین ہی سپورٹ، مگر دیُن چھُس، کس کُن چھُس دیُن؟ لڑکی کُن۔ مطالبہٕ کٔمۍ کوٚرنس؟ مذہبن۔ نکاح کیٛاہ چھُ؟ مہر چھُ عبادتُک اکھ حصہٕ۔ نماز پرٕنۍ، ییٚمہِ خٲطرٕ چھُ وضو عبادت۔ وضو ورٲے وسہِ نہٕ یہِ نکھٕ۔ یِتھے پٲٹھۍ نکاحٕچ عبادت شوٗبہِ نہٕ کٔمۍ ورٲے؟ مذہبن دوٚپ، تُہۍ کیٛاہ دِیِو مہر، کیٛاہ نہٕ دِیِو، کٔرِو تُہۍ پانے طے۔ مگر مہر دیٖزیو۔ تُہۍ کم دیٖوا، تُہۍ زیادٕ دیٖوا، مگر مہر دِیِو۔ پِلنٲیزیو اَتھٕ سۭتۍ، پِلنٲیزیو، دیٖزیو دِلہٕ سۭتۍ۔ پِلنٲیزیو اَتھٕ سۭتۍ، دیٖزیو۔ أسۍ چھِ گوٚبرٕ مٲلۍ، پگاہ چھِ أسۍ کورِ مٲلۍ۔ آز چھِ أسۍ کورِ مٲلۍ، پگاہ چھِ أسۍ۔ اس لیے ادروایز چھِنہٕ یِم نِنۍ۔ یہِ چھِ اَسہِ ہمیشہِ تھاوُن ذہنَس منٛز۔ ییٚمہِ ساتہٕ بہٕ گوٚبرٕ مول چھُس، مےٚ چھُ ذہنَس منٛز تھاوُن زِ مےٚ صرف سٹیٹس ذہنَس منٛز تھٲوِتھ، صرف سوسایٹی ہُنٛد معیار ذہنَس منٛز تھٲوِتھ چھُسا بہٕ عبادت کران، کِنہٕ بہٕ چھُس عبادت کران زِ مےٚ گوٚژھ پروردگار رٲضۍ گژھُن۔ سٲنِس سماجَس منٛز چھِ اکثر بیشتر أسۍ مہر اَتھٕ سۭتۍ دِوان، دِل چھُنہٕ کُنہِ جایہِ سۭتی آسان۔ اکثر بیشتر۔ تۄہہِ آسیو میانہِ کھۄتہٕ زیادٕ تجرُبہٕ، پتہٕ چھِ عموٗماً یِمنٕے چیٖزن منٛز مُژُکری تہِ گژھان، تِکیازِ دِل اوس نہٕ عبادت کرنہٕ وِزِ سۭتۍ۔ پِلناو اَتھٕ سۭتۍ، دِ کَمہِ سۭتۍ؟ یہِ چھِ گۄڈٕنِچ عبادت۔ دوٚیِم عبادت، ییٚلہِ نکاح گوٚو، رخصتی گٔے، لڑکی وٲژ پننِس بٲژس نِش، اَمہِ وِزِ کھسہِ دوٚیِم چیٖز مَٹہِ، تَتھ چھِ وَنان تُہۍ نان نفقہ۔ تَتھ چھِ وَنان نانہٕ۔ اور اَمی وِزِ چھُ لڑکی پٮ۪ٹھ ڈیوٹی کھسان، تٔمِس ذمہٕ دٲری، عبادت۔ ژےٚ چھے کَرٕنۍ اطاعت، فرمان بردٲری۔ کٔمۍ سٕنٛز؟ سانہِ بچی چھِ آز پران لیکھان، پرنہٕ کِس لیکھنہٕ کِس آڑس منٛز چھُ عموٗماً یِمن کِچن گوٚمُت مٔشتٕے۔ پرُن لیکھُن گوٚو ٹھیٖک، مگر ماجٮ۪ن چھِ ذمہٕ دٲری زِ پننٮ۪ن بچین گژھِ دامبُرِ کُٹھِچ پٲر زان تہِ تھاوٕنۍ۔ تِکیازِ أسۍ چھِ تِمن فیملین سۭتۍ بِلانگ کران، یِمن فیملین منٛز سسٹم یہِ چھُ زِ گرچہِ أنٛدرِم کامہِ چھِ خواتیٖن کران اور گرچہِ نیٚبرِم کامہِ چھِ مرد کران۔ ہاں، اگر أسۍ تتھ گرس سۭتۍ تعلق تھاوان چھِ، ییٚتہِ گرچہِ أنٛدرِم کامہِ تہِ مٔہنوی کران چھِ، اَسہِ پزِ پننہِ بچی خٲطرٕ تیُتھُے گرٕ ژھانٛڈُن۔ ورنہ چھُ عموٗماً سسٹم یِہے زِ گرچہِ أنٛدرِم کامہِ چھِ خواتیٖن کران اور گرچہِ نیٚبرِم کامہِ چھِ۔ یِتھ پٲٹھۍ أسۍ مالنِس منٛز یِم کامہِ بغٲر کُنہِ پریشٲنی کران چھِ، اَسہِ گژھِ نہٕ وٲرِوِس منٛز تہِ اَتھ مُتعلق شرم حیا گژھٕنۍ کینٛہہ۔ یہِ چھُ اکثر بیشتر پرنہٕ کِس لیکھنہٕ کِس آڑس منٛز یِم چیٖز کُنہِ ساتہٕ سُہ سیلف سٹینڈارڈ بنان، ایٖگو آسان، مُختٔلِف مُختٔلِف چیٖز آسان زِ أسۍ چھِ ویل کالِفایڈ، اَسہِ چھُ فلٲنۍ چیٖز، اس لیے ہٮ۪کو نہٕ أسۍ ییٚتہِ کِس کِچنَس منٛز سیٹ گٔژھِتھ۔ اَمہِ سۭتۍ چھُ فیملی رِلیشن واریاہ زیادٕ کمزور گژھان۔ اطاعت تہٕ نان نفقس منٛز چھِو تُہۍ ترٛےٚ چیٖز گٔنٛزراوان، بتہٕ میوٚنٛڈ، پلو پۄشاک تہٕ روزن جاے۔ چھِنہٕ حظ ترٛےٚ چیٖز گٔنٛزراوان؟ اور اطاعتس منٛز چھِو تُہۍ گٔنٛزراوان ترٛےٚ چیٖز، چھلُن چھکُن، ڈُوُن ڈالُن، لِوُن، رنُن پاکُن۔ یِم چھِ تۄہہِ سارنٕے پتہ۔ بہٕ کرٕ اکھ بدل اکھ کتھ عرض، سُہ چھُ اَسہِ سارنٕے سمجھنٕچ ضروٗرت۔ نان نفقس منٛز تہٕ اطاعتس منٛز، دُشوٕنی منٛز چھُ اہم تریٖن عنصر، سُہ گوٚو پننِس بٲژ سُنٛد مزاج پرزناوُن، یتھ منٛز أسۍ اکثر بیشتر فیل چھِ۔ یہِ چھُ یقیناً اَسہِ چھِ زٕ ژور شُرۍ تہِ زامٕتۍ، مگر نہ چھُ وُنہِ زَنہِ آمُت پننِس خاندار سُنٛد مزاج سمجھ، نہ چھُ خاندارس زَنہِ ہُنٛد مزاج سمجھ آمُت۔ خاندارِ ہُنٛد مزاج، خاندار سُنٛد مزاج پرزناوُن چھُ نان نفقس منٛز تہٕ اطاعتس منٛز دٲخل۔ اور مزاج پرزناونٕچ مثال چھِ احادیثن منٛز میلان۔ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدۍ تہٕ میٲنۍ عظیم الشان پیغمبر، تِہنٛز لایف ہسٹری أسۍ پران چھِ، تِہنٛزِ مُبارک زندگی منٛز چھُ عجیب و غریب اتار چڑھاو۔ ییٚمہِ ساتہٕ ٹٲٹھۍ نبی علیہ السلامو گۄڈٕنیُک نکاح کوٚر، نبوتُک اعلان کرنہٕ برونٛٹھ، اَمہِ ساتہٕ چھُ عمر مبارک 25 ؤری۔ نوجوان، جوٲنی، جوٲنی ہٕنٛدۍ جذبات، أمِس پانہٕ سمجھُن اَسہِ کٕم جذبات چھِ آسان۔ اَمہِ وِزِ أمِس خاتوٗن سۭتۍ نکاح گژھان چھُ، یہِ چھَنہٕ صرف انہرشی کینٛہہ، یہِ چھِ بیوہ اور دۄن جاین بیوہ گٔمٕژ، یعنی أمِس چھِ دۄن خاندارن سۭتۍ زندگی گُزٲرمٕژ، پانٛژھ شُرۍ چھِ أمِس زامٕتۍ۔ عمر چھِ 40 ؤری، اکھ جنریشن چھِ فرق، یورٕ 25، یورٕ 40۔ یورٕ چھِ جوٲنی ہٕنٛدۍ جذبات، یورٕ چھُ بُجر شروٗع، یورٕ چھُ بُجر۔ احادیثن منٛز چھُ میلان زِ نبی پاک علیہ الصلوۃ والسلام چھُ تَمہِ ساتہٕ ورتاو کوٚرمُت یِتھ پٲٹھۍ زِ تِمو چھُ پنُن پان جوٲنی منٛز نٮ۪بر کٔڑِتھ ہُمۍ سٕنٛدِس بُجرس منٛز واتنومُت۔ ہُمۍ سٕنٛدِس۔ عمرِ مبارک گٔے 53 ؤری۔ کٔژ ؤری؟ 50 ؤری عمرِ تام چھُ نبی صٲبو دوٚیِم نکاح کوٚرمُت۔ پتہٕ یُس 50 پٮ۪ٹھ بیٚیہِ 13 ؤری نبی پاک علیہ السلام یتھ دُنیاہس منٛز اللہ تعالیٰ ہن زندگی ٲس تھٲومٕژ، تَمہِ پتہٕ کوٚر تِمو ییٚمہِ ظٲہری دُنیا پردٕ۔ اسلام کِس وسیع تر مفادس منٛز، اسلام کٮ۪ن بُنیٲدی احکامن ہٕنٛز تعلیٖم تربیت اور نبی پاک سٕنٛز پرائیویٹ لائف سوسائٹی تام واتنہٕ خٲطرٕ کٔرۍ نبی علیہ السلامو خۄدا صٲبنہِ حُکمہٕ سۭتۍ مختلف نکاح، مختلف موقعن پٮ۪ٹھ۔ یِم گٔے مگر 50 پتہٕ۔ 53 ؤری عمرِ منٛز چھُ نبی علیہ السلامس نکاح اکھ گژھان، یہِ چھُ ترٛیٚیِم نکاح آسان۔ عمر کۭژاہ چھِ؟ تۄہہِ کھٔژوٕ نِندٕر شاید؟ ییٚمِس خاتوٗن سۭتۍ نکاح گژھان، أمِس چھِ عمر صرف 9 ؤری۔ سٲنۍ موج ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ عنہا۔ اتہِ چھِ وۄنۍ ایج یورٕ، أسۍ وَنوس بُجرٕچ، یورٕ کَمِچ؟ نوجوٲنی چھَنہٕ کِہیٖنۍ، بچپن۔ اَمہِ وِزِ چھُ احادیثن منٛز درج، نبی پاک علیہ السلام چھُ پننہِ اَمہِ عمر درٲزی منٛز مزاج بۄن والان اور رلاوان کوٚت چھُ؟ بچپنس۔ بچپنس منٛز کیٛاہ چھُ آسان کرُن؟ گِنٛدُن، درٛۄکُن۔ مثلاً یِم شُرۍ نیٚبرٕ کِنۍ گِنٛدان، یِمن چھَنہٕ نہ غمِ دوزخ تہٕ نہ شوقِ دُنیا۔ بخاری منٛز چھِ روایت موجود۔ اللہ تعالیٰ واتنٲیِنو تۄہہِ سارنٕے اور یِمن دۄن بچن تہِ واتنٲیِن اللہ تعالیٰ حرمِ پاک، اہل و عیال ہٮ۪تھ واتنٲیِن اَسہِ سارنٕے۔ چھُنہ ارادہ گژھنَس کینٛہہ؟ حرمِ پاک گژھِ وا؟ اللہ تعالیٰ واتنٲیِنو پرٛٮ۪تھ کٲنٛسہِ۔ آمین۔ اور پتہٕ گوٚژھوٕ تۄہہِ وَتھ ہاوُن وولا کانٛہہ آسُن۔ پتہٕ ییٚلہِ مدیٖنہ پاک وٲتِو، تتہِ ہاوہنو کینٛہہ چیٖز۔ چونکہ وۄنۍ چھِنہٕ تِم آثار موجود کینٛہہ، مگر کٲنٛسہِ کٲنٛسہِ چھِ پتہ، فلٲنۍ جایہِ چھِ یہِ جاے، فلٲنۍ جایہِ چھِ یہِ جاے۔ پتہٕ ییٚلہِ أسۍ مدیٖنہ پاک کہِ پٔتمہِ سایڈٕ، مسجد نبوی ہٕنٛدِ بیک سایڈٕ نٮ۪بر نیرو، باب فہد وغٲرٕ کِنۍ، پتہٕ چھُ بوٚڑ مارکیٹ اکھ تپٲرۍ۔ تپٲرۍ ٲسۍ بٔٹھۍ، بڈگٲمۍ چھِ بٔٹھۍ اصل پٲٹھۍ زانان۔ چھِو نہ زانان بٔٹھۍ اصل پٲٹھۍ؟ بٔٹھِس کیٛاہ چھُ آسان؟ اتھ چھُ آسان بۄنہٕ ڈلوان، پٮ۪ٹھٕ چھُس بوٚٹھ، اپٲرۍ چھُ نظر یِوان۔ ہاں، پتہٕ ییٚلہِ بٔٹھِس پٮ۪ٹھ واتو، پتہٕ چھُ یِوان بۄن، اتہِ بۄن کیٛاہ چھُ؟ یِتھے پٲٹھۍ ٲسۍ بٔٹھۍ مدیٖنہ پاکس منٛز، ٹیٖلہٕ چھِ تِمن ونان۔ اما عائشہ صدیقہ رضی اللہ عرض کران اکہِ دۄہ، پکان ٲسۍ کتہِ تام؟ یا رسول اللہ صلی اللہ علیہ وسلم، میون حض مٲنِو، أسۍ کرو بٲژ زٕ داو۔ داو حض داو، ریس کرو۔ عمر کۭژاہ چھِ؟ 53 پلس، یورٕ چھُ 9 پلس۔ أسۍ حض کرو۔ یہِ چھا کانٛہہ پیغمبرس تہِ ریسہِ کیٛاہ واٹھ؟ کِنہٕ چھُ؟ نہ کِہیٖنۍ۔ مےٚ تہِ اگر وَنہِ نا گرٕ واجِنۍ، دَپہِ، "وَلہٕ ریس کَرو"، بہٕ دَپَس، "ہے، ژےٚ چھِ ییٚمہِ ریسہِ چھَکھ نا ژٕ، منٛدچھا مےٚ وَننَس یہِ؟" مےٚ لوٗکھ دَپَن، "مولوِیَس کیٛاہ گوٚو؟" یہِ وَلہٕ، یہِ چھُ میون جواب۔ یہِ آسہِ میون جواب، بہٕ وَنہٕ نہٕ تۄہہِ کینٛہہ، بہٕ وَنہٕ پنٛنِسٕے پانَس۔ نبی پاک علیہ السلامو کوٚر نہٕ کٕہٕنۍ تہِ آرگیوٗ، کٕہٕنۍ تہِ مسلہٕ، وَلہٕ کَرو۔ وَلہٕ کَرو، تِکیٛازِ یہِ چھِ عمر چٲنۍ یِہوٚے، گِنٛدنٕچ، درٛۄکنٕچ، ترٛپنٕچ۔ وَن سا ماٹھ کیٛاہ چھُ؟ ییٚتہِ پٮ۪ٹھ حض زیٖرو لاین گٔے یہِ، کوٚت تام گژھو؟ لَس کاکنِس مکانَس تام۔ یہِ چھُ میون جملہٕ، فلٲنۍ جایہِ تام گژھو۔ گٔے شروٗع، آیہِ زیٖرو لاینہِ پٮ۪ٹھ۔ مےٚ چھُ ایٖمان، میٲنِس پیغمبرس ہیٚکہِ نہٕ ہارنٲوِتھ کٕہٕنۍ۔ مگر صرف خانداری خۄش کرنہٕ خٲطرٕ چھِ نبی پاک علیہ السلام وارٕ وارٕ پکان۔ ہُہ گٔے برونٛٹھ۔ تٔمۍ زیوٗن، بلکہِ تٔمۍ ہارنو خاندار۔ تٔمۍ ہارنو۔ یہِ چھُنہٕ صرف اُمتی تہٕ پیغمبر ٹرٛیٖٹ کرُن، یہِ چھُ کرُن ٹرٛیٖٹ بٲژ زٕ۔ أسۍ چھِنہ نیٚبرٕ کنہِ ہاے ہیلو دفترس منٛز زبردست کران، مگر خبر گرٕ کیٛازِ بنان، زن آسان اسرائیلی تہٕ فلسطینی بِہِتھ۔ کچنس منٛز ہُمِس تہِ چھُ گونٛژھن تاو، ہُمِس چھُ لٹرِس تاو۔ نبی علیہ السلام ییٚلہِ پتھ گٔے، سُہ گٔے خۄش، مےٚ ہارنو خاندار، آیہِ تہٕ گٔے کتھ۔ منٛزٕ گوٚو کینٛہہ زمانہٕ، امام بخاری چھُ لیکھان دۄن ترٛٮ۪ن جاین کِتابہِ منٛز، منٛزٕ گوٚو کینٛہہ زمانہٕ، یِم آیہِ بیٚیہِ اَکہِ دۄہ اَپٲرۍ۔ أمۍ کوٚر بیٚیہِ آز ماجہِ آلو، یا رسول اللہ صلی اللہ علیہ وسلم، بیٛاکھ داو حض کرو، بیٛاکھ آز دوٚپُس وَلہٕ کرو، تِکیٛازِ عمر چھے ژےٚ یِہوٚے۔ گٔے نا داو؟ ماٹھ کیٛاہ چھُے؟ پرسُکُے حض یا اوترُکُے؟ أزچہِ لٹہِ پٔکۍ دوٚیمہِ ٹٔرنہِ منٛز نبی پاک علیہ السلام پننہِ چالہِ منٛز۔ وۄنۍ کُن گژھن برونٛٹھ؟ نبی پاک علیہ السلام گٔے نا برونٛٹھ؟ پتھ کُس گٔے؟ زَنہِ چھُ گژھان محسوٗس جلدی، اگر تٔمِس نۄقصان وۄقصان گژھِ نا کہِ تٔمِس چھُ گژھان محسوٗس، اور أمِس بالکل وِدِن نو ٹایم بٕتھِس پٮ۪ٹھ اثر یِوان۔ نبی علیہ السلام گٔے برونٛٹھ، یِمو ترٛوو پتھ کُن نظر، ہُمِس اوس رنٛگٕے بدلیومُت۔ سانہِ ماجہِ اوس بدلیومُت۔ اگر ژٕ تہٕ بہٕ آسہو نا، دَپو، "ژےٚ کیٛاہ ووٚنُے بیٲلۍ بانہٕ منٛز زنٛگ ژھٕن؟ ژےٚ کیٛاہ ووٚنُے مۄہنوٮ۪ن سۭتۍ مُقابلہٕ کَرُن؟" سون چھُنہ یہِ مجموٗع آسان۔ رسول رحمت صلی اللہ علیہ وسلم توٚر فِکرِ زِ أمِس گوٚو ذرا مُشکِل پَہَن، محسوٗس گوٚوس۔ اَمہِ منٛز چھِ یہِ نٮ۪بر کَڑٕنۍ، اَمہِ شاک منٛز چھِ یہِ نٮ۪بر کَڑٕنۍ۔ جملہٕ اَکھ ووٚن نبی پاک علیہ السلام، "یا الحمیرا هذه سبقت بتلک۔" نبی صٲب ٲسۍ علیہ الصلوۃ والسلام کُنہِ ساتہٕ تِمن عائشہ کٔرِتھ آلو کران، کُنہِ ساتہٕ حمیرا کٔرِتھ آلو کران۔ حمیرا، ژٕ مہ بَر پَرواے، یہِ گوٚو ہُتھ بدلہٕ۔ یہِ گوٚو، یِمن جوانن ہُنٛد ترجمہٕ کرس بہٕ۔ حمیرا، مہ بر پرواے، سیریز گٔے ڈرا۔ سیریز گٔے، نہ زیوٗنٕے کٲنٛسہِ۔ یہِ چھُ مزاج۔ اَمہِ پتہٕ اوس 2 رٮ۪تن اوس نہٕ دانس پیونہٕ خٲطرٕ کِہیٖنۍ تہِ آسان۔ ییٖژاہ ٲس غُربت، مگر سکوٗن اوس۔ مگر اَسہِ چھُ الحمدللہ کٲجس 8 بکار چٹنہِ ورٲے، شامس 2.5 بکار آنچار ورٲے، مگر سکوٗن وکوٗن چھُنہٕ۔ بُنیٲدی وجہ کیٛاہ چھُ؟ أسۍ چھِنہٕ ہٮ۪کان پننِس بٲژ سُنٛد مزاج پرزنٲوِتھ کینٛہہ۔ مےٚ دِیٖزیو معٲفی، زیادتی ما آسہِ گٔمٕژ، مگر عموٗماً بٲژ سُنٛد مزاج پرزناوُن چھُ ساروی کھۄتہٕ بٔڑ عبادت۔ یِتھَے پٲٹھۍ خواتیٖن۔ بیٚیہِ کَرٕ بہٕ بایَن گُزٲرِش اَکھ، خانٛدر والٮ۪ن، مہربٲنی کٔرِتھ یِم دفترٕکۍ ٹٮ۪نشَن گژھن نہٕ گرٕ۔ دفتر کیو ٹٮ۪نشَنو سۭتۍ، کاربار چو پریشٲنیو سۭتۍ، یِم چھِ نیٚبرٕ کَنۍ۔ یِم چھِ کَڑان پھَڑ وۄنۍ کَتہِ پَتہٕ؟ تہٕ أمۍ کیٛاہ کوٚر؟ ژےٚ چھُے گوٚمُت دفترَس منٛز کَس تام سۭتۍ مُژُکری۔ ژےٚ کَتھ چھُکھ، ہُہ چھُ کَران بِچارٕ کَتھ، دَپان ژےٚ چھُے منٛز درٛامُت، ژےٚ گژھِ کَتھے ییٚتہِ آسٕنۍ۔ یہِ چھُ أمِس یِتھ پٲٹھۍ وُکٕر والان، بِلکُل تیُتھ چھُنہٕ کاڈ وٕچھَن وول تہِ کُنہِ ساتہٕ کَران۔ أمۍ چھُ میانہِ خٲطرٕ گرٕ ترٛوومُت، أمۍ چھُ میانہِ خٲطرٕ پنُن مول موج ترٛوومُت۔ مےٚ پزِ أمۍ سٕنٛدِس عزتس خیال کرُن۔ اور خواتیٖن چھِ یژھان تہِ، اگر معموٗلی سپورٹ پنُن بٲژ کرِ نا، سُہ چھُ تٔمِس أچھر والن سۭتۍ، أچھر والہٕ پٮ۪ٹھ تُلنہٕ خٲطرٕ تیار آسان۔ اور خواتیٖن نِش ذمہٕ دٲری زِ اگر کُنہِ ساتہٕ مزاجس خلاف کانٛہہ کتھ گژھِ، سُہ گژھِ برداشت کرُن۔ بخاری منٛز چھِ کتاب الجنائز منٛز روایت موجود۔ حضرت ام سلیم رضی اللہ تعالیٰ عنہ، یۄس اکھ خاتوٗن صحابی اکھ، أمۍ چھِ نبی صٲبس زبردست خدمت کٔرمٕژ۔ أمِس اوس نیٚچوٗ اکھ اللہ تعالیٰ ہن دیُتمُت گۄڈٕنِکِس نِکاحس منٛز، تٔمِس اوس ناو حضرت انس۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، أمِس گُزریو پتہٕ مول، تہٕ پتہٕ اوٚن یہِ ماجہِ نبی صٲبن، دوٚپُن، یہِ حض گوٚو تۄہہِ منٛگتہٕ، یہِ کَریو تۄہہِ خدمت۔ تٔمِس چھِ 10 ؤرین نبی صٲبس دِل جانہٕ سان خدمت کٔرمٕژ۔ تہٕ پتہٕ آیس موج اکہِ دۄہ، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض چھُ یتیٖم۔ تِمو اوس پانہٕ کوٚرمُت نوٚو نِکاح، مگر نیٚچوِس سٕنٛز ٲسٕکھ فِکِر۔ یہِ حض چھُ یتیٖم، أمِس کٔرۍتو دُعا۔ نبی صٲبو کوٚرُس، گژھ کٔرنس مالس تہٕ عیالس برکت۔ مدیٖنس منٛز ییٚمِس باغ اوس، تٔمِس اوس باغ دِوان ؤریَس اَکُے پھل۔ صرف انس بن مالک، أمِس اوس ؤریَس دِوان باغ زٕ پھل۔ أمۍ سُنٛد باغ اوس دِوان ؤریَس۔ اور عیالس ٲس ییٖژ برکت، یہِ چھُ علماء مفتیانِ کرامن پتہ۔ امام بخاری رحمہ اللہ چھُ لیوٚکھمُت کہِ حضرت انس بن مالکس ٲس زیٖٹھ عمر، سٮ۪ٹھاہ زیٖٹھ عمر۔ اور پتہٕ اوس تٔمِس شُرٮ۪ن ہُنٛد ناو تہِ روزان یاد کہِ ییٖتۍ شُرۍ ٲسۍ۔ تٔمِس پٮ۪وان شُرسٕے پرٛژھُن، ژےٚ کیٛاہ چھُے ناو؟ تٔمِس ٲسۍ خۄدایَن ییٖتۍ شُرۍ دِتمٕتۍ زِ تٔمِس اوس شُرسٕے پٮ۪وان پرٛژھُن، ژےٚ کیٛاہ چھُے ناو؟ پَتہٕ چھُ پرٛژھان أکِس جایہِ أکِس خادمَس سُہ، مےٚ وَن تہٕ مےٚ کۭتیٛاہ شُرۍ چھِ؟ دوٚپنَس، کوٗفہ یِنہٕ برونٛٹھ ٲسۍ 70 أسۍ دفن کٔرمٕتۍ۔ کوٗفہ یِنہٕ برونٛٹھ چھِ 70 أسۍ دفن کٔرمٕتۍ۔ زِندٕ کۭتیٛاہ ٲسۍ تہٕ تَمہِ پَتہٕ کۭتیٛاہ آسَن پروردگارَن سوٗزمٕتۍ۔ یہِ کیٛاہ اوس؟ نبی صٲبنہِ دُعاہُک اثر۔ اُمہِ سلیمن کوٚر پننہِ خاندار سٕنٛدِ انتقال پتہٕ نبی صٲبنہِ مشورٕ سۭتۍ نکاح تہِ کوٚرُن حضرت ابو طلحہ انصاری رضی اللہ عنہ سۭتۍ۔ نکاح گوٚو، یِمن زاو بچہِ، نیٚچوٗ اکھ۔ یہِ روٗد کینٛژس وقتس، پتہٕ گوٚو یہِ بٮ۪مار۔ خاندار چھُنہ گژھان کامہِ، دۄہس گژھِ یہِ کامہِ، شامس چھُ یِوان پرٛژھان بچس کیٛاہ حال چھُ۔ دپان چھُ، آز چھُس یہِ حال، آز چھُس یہِ حال۔ یہِ چھُ کورٮ۪ن بوزان یہِ کتھ۔ اَکہِ دۄہ موٗد یہِ بچہِ۔ مول چھُ کامہِ، یہِ گُزریو۔ یہِ چھُ فرماوان پانہٕ، مےٚ تھوٚو یہِ ٹھیٖک پٲٹھۍ اَتہِ ژادر پَچہِ تَل، بِسترَس تَل۔ یُتھُے شامَس خاندار آو، یِتھ پٲٹھۍ بہٕ عام دۄہَن پَنُن پان مینٹین ٲسٕس کَران، مےٚ چھُ اَمہِ دۄہ تہِ کوٚرمُت۔ بَچہِ کَتہِ چھُ؟ سرٛانہٕ پَچہِ پٮ۪ٹھ۔ مےٚ چھُ اَمہِ دۄہ تہِ پَنُن پان مینٹین کوٚرمُت پنٛنِس خاندار سٕنٛدِ خٲطرٕ، تِکیٛازِ سُہ یی اورٕ تھٔکِتھ۔ سُہ یی اورٕ تھٔکِتھ۔ أمۍ پرٛژھنم، بَچَس کیٛاہ حال چھُ؟ مےٚ دوٚپمَس، رات کہِ کھۄتہٕ چھُس آرام۔ پوٚزُے ووٚنُن، تِکیٛازِ مُسلمانَس چھُ مَرنہٕ پَتَے آرام یِوان۔ مُسلمانَس چھُنہٕ زِندگی منٛز عموٗماً آرام آسان۔ پوٚزُے اَپُز ما ووٚنمَس؟ اور مےٚ دِژ نہٕ أمِس اَتھ وَتھ اوکُن گژھنَس۔ کھیوٚو چیوٚو، راتھ گُزٲر۔ ووٚنمَس نہٕ؟ زامُت نیٚچوٗ چھُ موٚمُت۔ صُبحَس ییٚلہِ نٮ۪مازِ ہُنٛد وقت ووت، راتھ گُزٲر ٹھیٖک پٲٹھۍ۔ مےٚ ووٚنمَس لٲگِتھ، دوٚپمَس، اگر حض تۄہہِ کانٛہہ نفر امانت تھایہِ کانٛہہ چیٖز، اور پتہٕ گژھِ تۄہہِ تَتھ چیٖزَس سۭتۍ زبردست محبت، تۄہہِ گژھیو ٹوٹھ سُہ چیٖز، مگر چھُ امانت بیٚیہِ سُنٛد، پتہٕ منٛگیو سُہ کُنہِ دۄہ واپس، مےٚ دِ امانت پَنُن، تۄہہِ ما گژھیو مُشکِل؟ تٔمۍ دوٚپ، نہ، مےٚ گژھِ نہٕ مُشکِل کِہیٖنۍ، تِکیٛازِ زِندگی منٛزٕے ووت حقدارَس تام حق۔ اَمہِ پتہٕ کوٚرُکھ مےٚ عرض، پروردگارن اوس نیٚچوٗ اَسہِ امانت دیُتمُت، تٔمۍ نیوٗ سُہ راتھ واپس۔ تٔمۍ نیوٗ سُہ راتھ۔ یہِ چھُ حٲدثات یِوان، قابوٗ کِتھ پٲٹھۍ گژھان۔ اَمہِ پتہٕ چھُ فرماوان ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ، بہٕ گوٚوُس نٮ۪ماز پرنہِ دربارس منٛز، رسول رحمت صلی اللہ علیہ وسلمس وحی گٔمٕژ نٲزِل، تِمو ترٛوو نمازِ پتہٕ مےٚ کُن وٕچھِتھ اَسُن اور فرمووُکھ، تۄہہِ ہا کریو خدا اتھ رٲژ منٛز برکت۔ تۄہہِ کریو خدا اتھ رٲژ منٛز۔ برکت۔ اور امہِ پتہٕ چھُ فرماوان، امہِ وننُک نتیٖجہٕ درٛاو یہِ، اسہِ دِتۍ پروردگارن امہِ پتہٕ نو اولاد، یِم سٲری حافظِ قرآن۔ اللہ اکبر۔ یِم سٲری۔ اس لیے کُنہِ ساتہٕ چھُ مزاجس منٛز غٲر ہم آہنگی گژھان، کُنہِ ساتہٕ چھُ مزاجس منٛز کینٛہہ تکجار گژھان۔ خواتیٖنن چھِ ذمہٕ دٲری زِ خاندارس گژھِ یِنہٕ وِزِ استقبال کرُن ڈٮ۪کہٕ مٕژرِتھ۔ أسۍ چھِ اکثر دپان صدقہٕ، صدقہٕ۔ صدقہٕ کیٛاہ گوٚو؟ نہ حض، کٲنٛسہِ غریٖبس دِمو رۄپیہِ، کٲنٛسہِ غریٖبس دِمو، تیُتھُے چھُنہٕ ٹوٹل صدقہٕ۔ پننِس بٲژس ڈٮ۪کہٕ مٕژرِتھ کتھ کرٕنۍ، یہِ چھُ صدقہٕ۔ پننِس بٲژس خوشی سان، محبتہٕ سان کانٛہہ چیٖز آفرُن، یہِ تہِ چھُ صدقہٕ۔ اور أتھۍ منٛز چھِ اکھ گُزٲرِش، یُس خطبس منٛز اکثر بیشتر اکھ آیہ کریمہ پران چھِ، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ سٲنۍ شُرۍ وٲتۍ نِکاحس، سٲنۍ شُرۍ وٲتۍ نِکاح۔ کوٚرُکھ نِکاح، تُہۍ چھِو نا تَمی خٲطرٕ آمٕتۍ؟ اہن حض۔ مگر چھِ یِم شُری، مٲلِس خٲطرٕ چھِنہ شُری، شُری۔ بلکہِ تِمے یِم راتھ زامٕتۍ۔ چاہے یِمن پگاہ پنٕنۍ شُرۍ تہِ زٮ۪ن، مگر مٲلِس خٲطرٕ چھِ یِم شُری۔ شُرِس چھا یِوان شرارٕ کرنہٕ کِنہٕ شفقت کرنہٕ؟ شفقت۔ شُر ہیٚکہِ مٔتِل تہِ کٔرِتھ، شُرۍ ہیٚکہِ مژر تہِ کٔرِتھ، أمِس چھُ یِوان شفقت سان سمجھاوُن۔ کُنہِ ساتہٕ روب، کُنہِ ساتہٕ شرارٕ، مگر شفقت سان۔ یِمن شُرٮ۪ن ییٚلہِ نِکاح کوٚر، یِم چھِ شُری، یِمن چھِنہٕ نِکہٕکۍ زٲویجار پتہ، یِم چھِ مٲلِس ماجہِ پتہ۔ یِمن ہیٚکہِ، ییٚتہِ چھُنہٕ بٲے بارنٮ۪ن دۄن مِزاج رلان، بٲژن دۄن کپٲرۍ رلہِ؟ یِم أکسٕے ماجہِ زامٕتۍ چھِنہ، تِمن چھا رلان؟ یہِ چھِ گرِکٮ۪ن بٲژن ذِمہٕ دٲری، خاص پٲٹھۍ مٲلِس ماجہِ، یِمن شُرٮ۪ن اَسہِ نِکاح کوٚر، اَمہِ سۭتۍ گٔے نہٕ یِم بٔڑۍ، نہ گٔے یِم تجرُبہٕ یافتہٕ۔ یِمن چھُ پنُن تجرُبہٕ یِمن سۭتۍ شیئر کرُن۔ ہو سکتا ہے جذباتن منٛز یِتھ ما کرن یِم کانٛہہ تِژھ حرکتھا، ییٚمہِ سۭتۍ یِہنٛدِس آرامس خلل گژھِ۔ تَمہِ وِزِ چھُ مٲلِس ماجہِ ذِمہٕ دٲری، چاہے سُہ گوٚبُر مول چھا، چاہے سُہ کورِ مول چھا، یِمن اولادن برونٛٹھ کنہِ پننہِ زندگی ہٕنٛدۍ تجرُبات ترٛاوٕنۍ، تاکہِ تِمن تجرُباتن پٮ۪ٹھ پکن یِم بچہِ۔ اکثر بیشتر مول موج چھُ نکاح کرنہٕ پتن یِمن بچن نِش غٲفِل گژھان۔ سُہ چھُنہٕ یِمن تربیت ہٮ۪کان اَمِچ کٔرِتھ۔ فزیکل رِلیشن چھِ اکھ پارٹ ٹایم فزیکل رِلیشن، لیکن اصل چھِ زندگی گُزارٕنۍ، دۄہ راتھ گُزارُن۔ یِم کِتھ پٲٹھۍ گُزارن، اتھ منٛز گوٚژھ مول موج باحِس آسُن زِ یِمن گوٚژھ نہٕ مِزاجس منٛز کُنہِ جایہِ تکجار گژھُن۔ کُنہِ ساتہٕ چھُ مُمکِن دۄنوَین پیٚیہِ اِکوَٹَے کاوسلِنگ کَرٕنۍ۔ کُنہِ ساتہٕ چھُ مُمکِن أکِس بَچَس پیٚیہِ اَکہِ انداز، مثلاً باسیو لٔڑکہٕ چھُ شرار پانَس کَران، بٔچی یِیِن بُلٲوِتھ، یہِ چھُ لٔڑکہٕ میون، یہِ چھُ ذرا تیز پانَس، چون گژھِ نہٕ دِلَس لَگُن۔ ٹھیٖک؟ مگر أسۍ چھِ عموٗماً یِتھٮ۪ن معاملاتَن منٛز پَتھ روزان۔ وَلہٕ حض کَرَن پانَے کیٛاہ کَرَن۔ ییٚمہِ ساتہٕ یِم یَلہٕ ترٛٲے اَسہِ، یِمَن چھِ دِلَس منٛز شروٗع زِندگی منٛزٕے تِتھۍ تِتھۍ مسٲیِل پٲدٕ گژھان۔ بہٕ وَنہو تۄہہِ مسلہٕ اَکھ، ژٕ یِم کاغذ۔ اوترٕ آو اَسہِ نِش مسلہٕ اَکھ۔ یہِ ؤنِو، 3 رٮ۪تھ چھِ گٔمٕتۍ نِکاحَس۔ دَپان، اَسہِ نہ حض چھَنہٕ برابٔری۔ کیٛازِ سا، دٔلیٖل کیٛاہ چھِ؟ لٔڑکہٕ چھُ دَپان، نہ حض، مےٚ وۄنۍ کوٚر شامَس چَک واٹس ایپ، یہِ ٲس 3 بَجہِ آن لاین، تھوٚمُت سِکریٖن شاٹ تُلِتھ۔ وۄنۍ پرُژھ مےٚ لٔڑکی، ژٕ کیٛازِ ٲسٕکھ؟ دوٚپُن، بہٕ ٲسٕس چَک کَران، میون خانٛدار ما چھُ آن لاین۔ ٹھیٖک؟ یُس 3 رٮ۪تَن منٛز ییٚلہِ تۄہہِ اعتماد یوٗت کمزور گوٚو، زندگی کَپٲرۍ پَکنٲوِو؟ یہِ ہیٚچھناوُن چھُ والدینَن ہٕنٛز ذِمہٕ دٲری زِ اعتماد اکھ أکِس پٮ۪ٹھ، وفادٲری اکھ أکِس پٮ۪ٹھ، یہِ چھُ سٮ۪ٹھاہ ضروٗری۔ أسۍ تھاوو وۄمید یہِ زِ أسۍ، یِم مےٚ کَتھ عرض کَرِ، أسۍ سٲری خانٛدرٕ وٲلۍ تہِ، چاہے والد صٲب چھُ یورٕ یا یورٕ حٲج صٲب چھُ، زیادتی آسہِ گٔمٕژ، ژیر تہِ گوٚو، لیکن کوٗشِش چھِ کَرٕنۍ زِ پننٮ۪ن اولادَن چھُنہٕ صرف لَچھِ بوٚد رۄپیہِ خانٛدرَس لاگُن، یہِ کھسہِ رَتھِ تیٚلہِ، ییٚلہِ أسۍ یِمَن بَچَن بالکل تِتھَے پٲٹھۍ تربیت کَرو نِکہٕ کٮ۪ن معاملاتَن منٛز، یِتھ پٲٹھۍ أسۍ آز بَچَن کٔرسِو لیکھنَس منٛز تربیت کَران چھِ۔ لَگان چھُنہٕ سُہ کٔرسِو ٲٹھمہِ پَتہٕ کُنی۔ مگر مول موج میمہٕ چھِ ییٖژ پننِس پانس ڈاکھ کران، أمِس بچس تہِ چھُ بِچٲرِس نٮ۪صف وزن کم گژھان کٔرسِو لیکھان۔ ٲٹھمہِ پتہٕ چھُس کُنہِ جایہِ لگان۔ مگر یہِ چھُ اکھ فوبیا بنیومُت وٕنکیٚنس۔ اَمی انداز یُتھُے مٲنۍ تو یہِ کٔرسِو لیکھُن، یہِ خانٛدر کرُن۔ یہِ چھُ مٲلِس ماجہِ ڈیوٹی زِ ہورُک معاملہٕ تہِ، یورُک معاملہٕ تہِ بڑٕ ہمدردی سان سمجھُن اور سمجھِتھ پتہٕ یِمن صحیح مشورٕ دِنۍ، تِکیازِ اگر یِمن سکوٗن چھُ، سُہ سکوٗن چھُ مٲلِس ماجہِ۔ اور اگر نہٕ بٲژن دۄن سکوٗن چھُ، یہِ چھُنہٕ صرف یِمن سکوٗن روومُت، یہِ چھُ سارنٕے خاندانن بلکہِ انگن ٲشناون پتہٕ سکوٗن راوان۔ اللہ تعالیٰ بوٗزِن یِم چیٖز یِن مےٚ تہِ سمجھ، اللہ تعالیٰ بوٗزِن یِم چیٖز یِن تۄہہِ تہِ سمجھ۔ محترم زاہد قادر صٲب چھِ اَسہِ برادر ییٚتی، محترم غلام قادر صٲبٕنۍ فرزند، عبدالرحمان صٲب تہِ چھِ موجوٗد ییٚتی حظ۔ رُقیہ اختر دختر غلام نبی شیخ صٲب، محمد یوسف شاہ صٲب چھُ وکیٖل، ماما جی بچی، بشیر احمد شاہ صٲب چھُ یِمن برادر نسبتی، تہٕ اعجاز احمد صٲب تہِ چھُ برادر نسبتی۔ تُہۍ چھِو گواہ زٕ۔ لڑکی پرٛژھوا تۄہہِ؟ پانے پرٛژھوٕ سُہ؟ تُہۍ ٲسوا تٔتی دۄشوَے؟ اجازت دیُتا تٔمۍ؟ روب ووب ما کوٚرُکھ؟ دباو ما ترٛووُس کینٛہہ؟ اچھا، ٹھیٖک چھُ۔ تُہنٛدِ طرفہٕ چھا اجازتٕے؟ اہن حظ۔ أسۍ چھِ اَمی خٲطرٕ آمٕتۍ۔ بِلکُل، بِلکُل۔ أسۍ چھِ آمٕتۍ نِکہٕچی مجلِس خٲطرٕ۔ مہر تہِ چھُ طے۔ یہِ کیٛاہ بَنیو؟ 433۔ 433۔ کینٛہہ نقد 50، بیٚیہِ چھُ کینٛہہ سۄن وۄن یورٕ آمُت، تَتھ آسہِ قۭمَتھ زیادَے آز، تَتھ گوٚمُت کیٛاہ تام قۭمَتھ، تہٕ وۄنۍ چھُ بَنان سُہ 433، نقد 50، سۄن آسہِ آمُت، ہُم گژھن ادا۔ اہن حظ۔ تِم گژھن مجلِسٕے منٛز ادا۔ ٹھیٖک چھُنہٕ حظ؟ بیٚیہِ چھا کینٛہہ؟ بَس۔ بہٕ پَرا تیٚلہِ خۄطبہٕ؟ بِلکُل۔ تِم کٔرِو تُہۍ نُمَن ؤکیٖل صٲبَس حوالہٕ۔ تہٕ مایک کر کھڑا۔ زیادہ کٔرِتھ کھڑا۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، کھال ہیوٚر، چھِ آوازٕے نیران۔ ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. نسأل الله أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رسوله ويتبع رضوانه ويجتنب سخطه، فإنما نحن به وله. قال النبي صلى الله عليه وسلم: النكاح من سنتي. وقال في موضع آخر: من رغب عن سنتي فليس مني. محترم شاہ صٲب، محمد یوسف شاہ صٲب، ؤنِو۔ مےٚ بخُش پننہِ وکالتہٕ پننہِ مؤکلہ رُقیہ اختر دختر غلام نبی شیخ صٲبُن نفس محترم زاہد قادر ولد غلام قادر آنترے صٲبنِس زوجیت منٛز مجلس منٛز متعین کرنہٕ آمتہِ مہرٕ بدلہٕ پننٮ۪ن دۄن گواہن بشیر احمد، اعجاز احمد صٲبنہِ گوٲہی سان خۄدا صٲبنہِ حُکمہٕ سۭتۍ نبی صٲبنہِ طریٖقہٕ مُطٲبِق صلی اللہ علیہ وسلم۔ بخشو رُقیہ النفس زاہد صٲبس۔ بخشو حظ، بخشو حظ۔ اللہ تعالیٰ کٔرنو برکت عافیت۔ زاہد صٲب، ؤنِو، مےٚ کوٚر قبوٗل پننہِ زوجیت منٛز رُقیہ اختر دختر غلام نبی شیخ صٲبُن نفس مجلس منٛز متعین کرنہٕ آمتہِ مہرٕ بدلہٕ خۄدا صٲبنہِ حُکمہٕ سۭتۍ نبی صٲبنہِ طریٖقہٕ مُطٲبِق صلی اللہ علیہ وسلم۔ کوٚروٕ رُقیہ اختر نفس قبوٗل؟ کوٚروٕ حظ قبوٗل؟ کوٚروٕ قبوٗل؟ اللہ تعالیٰ کٔرنو برکت، عافیت، دستگیری۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ نکاح پرنہٕ پتن دعا کران۔ اکھ مشہوٗر دعا چھُ حدیث پاکن کتابن منٛز، نبی صٲبن چھِ ترٛےٚ دعا کٔرمٕتۍ۔ نمبر 1 دعا چھُ کوٚرمُت، اللہم بارک لہما، خۄدا صٲبا، یِمن دۄن نکاح کوٚر، تِمن کر برکت۔ أسۍ تہِ چھِنہ تی منٛگان آمٕتۍ۔ ٹھیٖک۔ اور دوٚیِم دعا ٲسۍ منٛگان، وجمع بینہما بالخیر، خۄدا صٲبا، یِہِنٛدۍ دِل رلاو۔ دِل رَلے مسلہٕ گوٚو حل۔ دِل رَلُن چھُ اہم تریٖن چیٖز۔ اور ترٛیٚیِم دُعا ٲسۍ کران، "وأخرج منهما طيب"، پروردگارا، پننہِ ڈَمبیُک اولاد کٔرۍ زٮ۪کھ عطا۔ یِم ترٛیٚشوَے دُعا چھِنہ اَسہِ تہِ منٛگٕنۍ؟ وٕچھ حظ، تانٛترے صٲبَن آسان کھٔزٕر سۭتۍ أنۍمٕتۍ، ٹھیٖک؟ تِم کھیٚیِو تُہۍ۔ سُہ چھُ تانٛترے صٲب اَصٕل وَنان تۄہہِ جُملہٕ اَکھ، دَپان چھُو، تُہۍ ٲسِو نِکاحَس منٛز حٲضرِ مجلِس، گواہ، ؤکیٖل، پَلہٕ زَنہٕ وٲلۍ، اَپارِ پٮ۪ٹھ یَپور تام۔ کھٔزرٕ ہن دِمو، اَڑیو آسہِ سالمون تہِ کھیوٚمُت۔ یہِ کیٛازِ دِتُکھ؟ مجلِس منٛز ٲو، یِمن شُرٮ۪ن تُہۍ نِکاحَس منٛز گواہ، ؤکیٖل تہٕ حٲضِر روٗدِو، ییٚلہِ اَتھٕ ٲسِو تُلان، تیٚلہِ ٲسۍزیوکھ دُعا کران۔ ییٚلہِ اَتھٕ ٲسِو تُلان، اس لیے ییٚمہِ ساتہٕ دُعا ٲسِو کران، تَمہِ ساتہٕ گژھِ دُعا کرُن، خۄداے، ییٚمہِ سٕنٛدِ نِکہٕچ مجلِس منٛز أسۍ حٲضِر ہیٚکۍ گٔژھِتھ، ہیٚکۍ نہٕ گٔژھِتھ، تِم کَرُکھ آباد۔ ییٚلہِ أسۍ یہِ دُعا منٛگو نا، سانہِ گژھِ نا برباد؟ سانٮ۪ن منٛگن نا باقٕے؟ دُعاہَس منٛز گژھِ نہٕ کنجوٗسی کَرٕنۍ۔ خۄدا صٲبَن مے رحم، خۄدا صٲب چھُ واریاہ بوٚڑ طاقت۔ ہمساین، رشتہٕ دارن، آنٛگن ٲشناون، تِم رُت ورتاونا نہ ورتاونا، سون گژھِ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ دُعا۔ اور صرف نہٕ أکسٕے جایہِ کینٛہہ، یَتھ جایہِ موقعہٕ آسہِ، یَتھ جایہِ موقعہٕ۔ کُنہِ جایہِ چھُ موقعہٕ اَتھٕ تُلنَس، اَتھٕ تُلو۔ کُنہِ جایہِ چھُنہٕ موقعہٕ اَتھٕ تُلنَس، آو دِلَس منٛز خیال، بہٕ منٛگہٕ ہا وٕنکیٚنَس۔ مثلاً کُنہِ ساتہٕ چھُ یِوان خیال گاڑِ منٛز بِہِتھ، اَتہِ چھُ اِنسان منٛدچھان اَتھٕ تُلنَس، اَدٕ منٛگ دِلہٕ مٔنٛزی۔ سُہ چھُ بوزان، سُہ چھُنہٕ اَتھٕ تُلنُک تہِ محتاج۔ مٔشیٖد منٛز چھُ اَتھٕ تُلُن شوٗبان، کُنہِ جایہِ چھُنہٕ اِنسان ہٮ۪کان اَتھٕ تُلِتھ، سُہ چھُ بوزان دِلٕچ آواز۔ ییٚمہِ ساتہٕ تہِ دِلَس منٛز جذبہٕ ووٚتھ۔